اسلام علیکم دوستو، مےٚ چھِ اُمید تُہۍ ٲسِو سٲری ٹھیٖک۔ تُہۍ چھو پاے أسۍ چھِ فنی ویٖڈیو بناوان، مگر آز چھِنہٕ فنی ویٖڈیو کینٛہہ۔ آز چھو تۄہہِ اکھ ہیلٕپ کرٕنۍ اسہِ، ڈسکرپشنس منٛز آسہِ اکاونٹ نمبر دِتھ۔ تُہۍ چھو کرٕنۍ کٲم، تتھ ترٲے زیو پونٛسہٕ۔ یہِ چھُ بوے تُہۍ میٲنِس ہر کُنہِ ویٖڈیوس منٛز وٕچھان چھُون، یہِ چھُنہٕ بالکُل تہِ کتھ کران کینٛہہ، یہِ چھُ چور۔ ڈسکرپشنس منٛز چھُ نمبر دِتھ، اکاونٹ نمبر، تتھ ترٲے زیو پونٛسہٕ، أمِس کٔرۍ زیو ہیلٕپ، أسۍ کرو أمِس علاج۔ أمِس چھِ أسۍ وۄنۍ ترٛاوان آواز، تُہۍ چھِو باسان أسۍ کران کتھ، نتہٕ چھِنہٕ کتھ کران بالکُل تہِ کِہیٖنۍ۔ ہو پرٛار پرٛار جلدی ہو مےٚ آگے سیٖر جلدی ویٖڈیو۔